عائشہ، نہ عائشہ۔ نازِ مبارکہ، لولن چھِ آمٕتۍ۔ یہِ دعوت داوی آز یوٗرۍ۔ لال واریاہ چھِ دوٗرِ دوٗرِ پٮ۪ٹھ آمٕتۍ۔ یِمن عاشقن روٗد نہٕ وۄنۍ کنٹرولٕے۔ ٹاٹھۍ نبیو، ییٚتہِ چھِ طلبگار۔ رحمت کہِ نبی، ییٚتہِ چھےٚ یہِ جماعت ژھانڈان۔ از تہِ یتھ جماعتس پنُن دیٖدار۔ کٔرِو لولہٕ گالو ودر ودر۔ بہٕ مروزُم ژھایہِ ژھایہِ یا۔ لولہٕ کیٛاہ آلو مروزُم ژھایہِ ژھایہِ۔ ژھانڈان جایہِ جایہِ۔ بہٕ ژھانڈان جایہِ جایہِ۔ بہٕ دِلُک گُلشن مےٚ زول ہر۔ آے دِلُک گُلشن مےٚ زول۔ ژٕ دِکھ نا شوٗب سایہِ۔ یا محمد۔ ژٕ دِکھ نا شوٗب سایہِ۔ یا محمد۔ گِرفتار چھُس بہٕ کوٚرمُت چانہِ لایہِ۔ گِرفتار بہٕ کوٚرمُت۔ ابو ایوب انصاری، ژٕ کیٛازِ چھُکھ پتھ بِہِتھ؟ دوٚپُن، مےٚ منٛز چھُنہٕ طاقت بہٕ کرٕ نبیَس دعوت۔ بہٕ چھُس غریٖب، بہٕ چھُس روزان پتھٕے۔ أمیٖر لُکھ گٔے دعوت کرنہِ۔ أڑۍ چھِس ونان، یا رسول اللہ، سونُے أژِو۔ أڑۍ چھِ دپان، سون أژِو۔ ابو ایوب انصاری چھُ دپان، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ ؤنِتھ، بہٕ چھُس غریٖب۔ از کٔرتن غریٖبن دستگیری۔ یارِ غارس فرمو نبی رحمتن، دوٚپُن، صدیق واکن ترٛاو اوٗنٹنی یَلہٕ۔ ترٛاوُس رَس یَلہٕ از، از کَرِ پروردگار پانے فٲصلہٕ۔ از کَتہِ چھُ نبیَس تھاوُن تشریف؟ واے صحابہ لاگان رَزِ لَبُن پننِس پننِس گرس کُن۔ حضوٗرو دوٚپ، دوٚپُن، یہِ چھُ ماموٗر من اللہ، یہِ چھُ رۄبہٕ سٕنٛدِ طرفہٕ ہیٚچھنٲیِتھ۔ لہذا رَزِ مہٕ کٔرِو تھپھ، گرٕ کُن مہٕ کٔرِو کانٛہہ کوٗشِش۔ ییٚتہِ اوٗنٹِنۍ تھایہِ تشریٖف، توٚتُے چھُ گژھُن محمد عربیَس۔ اللہ، اللہ، کیٛاہ مقام، کیٛاہ مقام چھُ رحمت کِس نبیَس۔ دپان اوٗنٹِنۍ گٔے پکان پکان، لوٗکھ چھِ وۄنۍ اوٗنٹنہِ وٕچھان قدمن، اما کتھ گرس اژِ اوٗنٹِنۍ، اما کوٚت گژھِ اوٗنٹِنۍ؟ امیٖرن ہُنٛد گژھِ کِنہٕ غریٖبن ہُنٛد؟ دپان پکان پکان گٔے اوٗنٹِنۍ، یہِ بیٖٹھ ابو ایوب انصاریَس آنگنس منٛز۔ دپان غریٖب اوس مدیٖنس منٛز یِہوٚے یوت، مگر نبیَن اوس کوٚرمُت قبوٗل۔ کٔرۍتن یتھ جماعتس کیٛاہ قبوٗل۔ حضوٗرن ہٕنٛز اوٗنٹِنۍ بیٖٹھ ابو ایوب انصاری سٕنٛدِس گرس منٛز۔ نبی صٲب ووٚتھ اوٗنٹنہِ پٮ۪ٹھ بۄن۔ دوٚپُن، ابو ایوب انصاریو، ولا ژٕ یتھ چانہِ جھونپڑی منٛز ہا تھایہِ نبی تشریٖف۔ آ میانہِ یارا، ژٕ کیٛازِ اوسُکھ پتھ پتھ لمان؟ ژٕ کیٛازِ اوسُکھ دوٗر روزان؟ دوٚپُن، مےٚ ٲس نہٕ اُمیدٕے۔ تۄہہِ ٲسوٕ أمیٖر پکان پتہٕ پتہٕ۔ بہٕ اوسُس غریٖب، بہٕ اوسُس وٕچھان پانس کُن۔ ہتا مےٚ کتہِ آسہِ طالع نبی اژم گرٕ؟ مگر از کوٚرُکھ نبیَن کرم، ابو ایوب انصاریَس چمکووُن گرٕ۔ از چمکٲوتن سٲنۍ خانہٕ تہِ۔ از کرنو نبی پننٮ۪ن غلامن منٛز شٲمِل۔ پایہِ بوٗسۍ کرے تمنا چھم، پرٛانہِ کنہِ تل مرے تمنا چھم۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ جانہِ جانان جانہِ عالم چھُ، ییٚتہِ سونُے گرٕ۔ نٮ۪بر کٔرِتھ سٲری۔ یِم حمامس پٮ۪ٹھ چھِ آرامس اندر، کینٛہہ بِچارن آرام آمُت، تِم تُلِو تھوٚد۔ ٲخری ٹایم چھُ، اَمہِ پتہٕ پرو سلام، دعا منٛگو، سلام پرو۔ سارنٕے کٔرِو آلو مجلس اندر۔ سحرُک ٹایم چھُ، وٕنکیٚنُک ٹایم چھُ پروردگارس پسند۔ یہِ کینٛژھا منٛگوس تہِ کرِ عطا انشاءاللہ۔ یہِ کینٛژھا رٲتۍ راتس منٛگ پروردگار کرِ سورُے عطا۔ پروردگارا، یِم بیمار تِمن شفا۔ یا اللہ، بیمارن شفا۔ یا اللہ، یتھ محفلہِ منٛز یُس بیمار تس شفا۔ آگاہ شبِ معراج کہِ پاس یِم تہِ بیمار تِمن شفا۔ آگاہ ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ ییٚمہِ گامہٕ کٮ۪ن بیمارن شفا، در مجلس بیمار تس شفا، روحانی جسمانی مرضن شفا۔ آگاہ سانٮ۪ن گرن منٛز یِم بیمار تِمن شفا۔ پروردگارا، یتھ جماعتس یٲری، عرشٕکۍ آگاہ کر غمو منٛز آزاد، پریشٲنیو منٛز کر آزاد، یا اللہ مصیبتو منٛز کر آزاد، قحطو وبا نِش نجات، آفاتو بلیاتو نِش نجات، حٲدثاتو نِش نجات، ایکسیڈنٹو نِش نجات۔ آز بے روزگارن روزگار، بے روزگارن روزگار، بے روزگارن روزگار، بیکارن رُت کارٕبار، تجارت پیشن یٲری، حاضرینن یٲری، سائلینن یٲری، یوٚت یُن کر قبول، یہِ محفل مناوٕنۍ قبول، دارس کر گُلزار، دارس کر گُلزار، بے اولادن اولاد، یا اللہ بے اولادن اولاد، یِم زیرِ نظر بیٚنہِ بے اولاد تِمن اولاد۔ یا اللہ، یِم یار دوست بے اولاد تِمن اولاد۔ یا اللہ، یِمن سوٗزِتھ تِمن پوشناو، یِمن سوزنَے چھُے تِمن کر عطا۔ عرشٕکۍ آگاہ، آز سانٮ۪ن گۄنہن معٲفی۔ یا اللہ، کبیٖر گۄناہ معاف، یا اللہ، صغیٖر گۄناہ معاف۔ دیٖن دُنیا کر یٲری، خیر و برکت کر عطا۔ یتھ جماعتس برکت، یہِ گام، یہِ علاقہٕ آباد، یوٚت یِوان وٲلۍ آباد۔ یا اللہ، یِم نوجوان آباد، یا اللہ، یِم بچہٕ آباد، یا اللہ، یِم بُزرگ آباد، ریشہٕ سفید بُزرگ آباد۔ یا اللہ، کرُکھ نارس گُلزار، یِنہٕ والیو مُصیبتو نِش نجات، آفات و بلیاتو نِش نجات، حٲدثاتو نِش نجات، ایکسیڈنٹو نِش نجات، یِنہٕ والیو مُصیبتو نِش نجات۔ خدایا، عمرن برکت، خدایا، عمرن برکت، رزقس کر ہُرٮ۪ر، یتھ جماعتس منٛز، ییٚمِس غم دِلس منٛز، یا اللہ، وٕنکٮ۪ن کہِ وقتہٕ کاسہِ تِم غم، یا اللہ، تِم پریشٲنی کر دوٗر، غمن دِ ادلہِ بدل شٲدۍ، غمن دِ ادلہِ بدل شٲدۍ، غمن دِ ادلہِ بدل شٲدۍ، یِنہٕ والیو مُصیبتو نِش نجات، بڑِ وَن یا اللہ، بڑِ وَن یا اللہ، یا اللہ، لولن وَن یا اللہ، از کر گۄنہن مغفرت، یا اللہ، از سانٮ۪ن عٲبن پردٕ، یا اللہ، یتھ جماعتس نارس گُلزار۔ تھاو یہِ محفل مناوٕنۍ قبوٗل۔ خدایا، لیکھ شب بیدارن سۭتۍ، لیکھ تقویٰ گُزارن سۭتۍ، سٲنۍ یہِ منٛگ منٛگ قبوٗل، سون یہِ پر پر قبوٗل، سٲنۍ نعت قبوٗل، ذِکر کرٕنۍ قبوٗل، سون ونُن کر قبوٗل۔ ہر بوجم کر مُسلمانن یٲری، یتھ جماعتس یٲری، یتھ گامس منٛز یِم تہِ بیمار تِمن شفا، یِم غمو ؤلمٕتۍ تِمن کاس غم، یِم بیمار تِمن شفا، یِم سانٮ۪ن گرن منٛز بیمار تِمن شفا، مشتاق احمدٕنۍ بچی کر شفا، شفایہِ کامل کر عطا، أمِس ڈوٗنکِس جوان بچس کر شفا، محمد صادق شیخس کر شفا، عالمہٕ کٮ۪ن بیمارن ساتھ، یِم باقٕے آمیٖن کرن والٮ۪ن اندرٕ پروردگارا، یا یِہنٛدٮ۪ن گرن منٛز کانٛہہ بیمار، ربا، تِمن یارن، دوستن، محبن، رشتہٕ دارن منٛز اگر کانٛہہ بیمار، تِمن شفا۔ یا اللہ، تمام بیمارن شفا۔ یتھ محفلہِ نارس گُلزار، یہِ منٛگُن کر قبوٗل، یہِ پرُن کر قبوٗل۔ یا اللہ، تھاو یتھ منٛگنس اجابت۔ پروردگارا، بیٚیہِ چھِ منٛگان۔ سانٮ۪ن ارواحن مغفرت۔ آمین۔ معلومن غیر معلومن مغفرت۔ حقدارن امیدوارن مغفرت۔ پروردگار، یِم چانہِ وتہِ منٛز گٔے تِمن مغفرت۔ فقیرن ہٕنٛدۍ درجہٕ بلند، عالمن ہٕنٛدۍ درجہٕ بلند، عالمن ہٕنٛدۍ درجہٕ بلند۔ امام احمد رضا خان صٲبٕنۍ قبر پر نور، اختر رضا صٲبٕنۍ قبر پر نور، قاضی نثارٕنۍ قبر پر نور، قاضی غلام محمدس مغفرت، قاضی امان اللہس مغفرت، مشتاق احمد خان صٲبس مغفرت، سید محمد اشرف اندرابی صٲبس مغفرت، میر نذیر احمد پامپوری صٲبس مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن سان، کُل مدانِ محمد سان، فقیر خداین ہٕنٛدۍ درجہٕ بلند، عالمن ہٕنٛدۍ درجہٕ بلند۔ یا اللہ، حاضرو منٛز یس مول موج درٛامُت تِمن، آمین۔ بوے بیٚنہِ درٛامُت تِمن مغفرت، یار دوست درٛٲمٕتۍ تِمن مغفرت، سٲنِس مختار احمدس مغفرت۔ یا اللہ، کرُس قبر پر نور۔ یا اللہ، میانہِ ماجہِ تہِ مغفرت۔ خدایا، کرُکھ قبر پر نور۔ یا اللہ، میانہِ پِترِ بٲے کاکنہِ تہِ کر مغفرت۔ پروردگار، کُل مدانِ محمد سان، ییٚمہِ جماعت کٮ۪ن ارواحن سان، مولا، یِمن تہِ گرٕ منٛز کانٛہہ درٛامُت تِمن مغفرت۔ عرب و عجم مسلمانو منٛز یِم تہِ درٛاے تِمن مغفرت۔ یا اللہ، یِم قبرن منٛز بنٛد چھِ گٔمٕتۍ، کرُکھ آزاد۔ آمین۔ یا اللہ، یِم قبرن منٛز بنٛد چھِ گٔمٕتۍ، رۄبا، کرُکھ آزاد۔ قبرِ ہٕنٛدِ عذاب نِش نجات، قبرِ ہٕنٛزِ تنگی نِش نجات، قبرِ ہٕنٛزِ تاریکی نِش نجات۔ یا اللہ، تمام ارواحن مغفرت، سانٮ۪ن ارواحن سان واتناو ہدیتن ثوابس سورۃ الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين.